شُکُر ذاتِ پاکَس کُن۔ موسم تہِ لوٚگُس سَپدِنۍ، کٲلۍ کٮ۪تھ چھَس وۄنۍ عیٖد۔ گۄڈٕ چھُ مےٚ یِمَن یَتھ رٮ۪تَس تہِ کوٚر مےٚ ٹَپلَے گۄڈٕ اورٕ۔ اوس نہٕ کَرُن کینٛہہ، مگر شُرٮ۪ن ہٕنٛدِ خٲطرٕ چھُ پٮ۪وان کینٛہہ تہِ کَرُن۔ چلو وۄنۍ شُرۍ چھِ پَلاوٕنۍ کُنہِ پٲٹھۍ۔ کٲلۍ کٮ۪تھ چھِ عیٖد، یِمَن چھُ اَنٕنۍ یہِ سِٹاک وِٹاک۔ گۄڈٕ چھَنہٕ پَیی خانٛدارِنۍ کوٚت گٔے۔ مُصیٖبت جانٲے، تَلَے یوٗرۍ یہِ تہٕ۔ ٹھیٖک چھَکھٕے؟ اَوا، ٹھیٖک۔ کَتہِ ٲس یِم؟ بہٕ ٲسٕس وارِ منٛز۔ تَتہِ کیٛاہ کَران؟ بہٕ ٲسٕس بیرٕ شیران۔ اچھا، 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 گوٚو ٹھیٖک۔ یہِ وَن تَم، عیٖد چھِ یِنہٕ واجِنۍ۔ ژےٚ ما چھی کینٛہہ پَلو وَلو اَنٕنۍ؟ نہ، مےٚ دیُت رۄپیَس 50,000۔ نہ، کَتھ خٲطرٕ؟ مکانَس کَرٮ۪کھ گۄڈٕ پور۔ مےٚ چھِ کرٛیٖم اَنٕنۍ، لِپٕس اَنٕنۍ۔ مےٚ دَپیٛاو، ژٕ ما کَرٮ۪کھ مکانَس پور؟ میک اپ اَنُن۔ میک اپ گوٚو ٹھیٖکٕے۔ میک اپ سامان۔ گۄٹہٕ کَتہِ چھُے گۄٹہٕ؟ گۄٹہٕ۔ بُلاوُن یورٕ۔ اے، ٹھیٖکٕے، ژٕ چھُکھا ٹھیٖکٕے؟ گۄٹہٕ چھُے بَنیومُت پَزی پَنہٕ گۄٹہٕ۔ مگر کیٛاہ وَنہٕ؟ عیٖد ہے چھِ یِنہٕ واجِنۍ۔ کار گوٚو ژور پٮ۪ٹھ۔ ہاں؟ ژٕ کَرو لوٚگُکھ کار گوٚو نوکری منٛز؟ ژےٚ کَتھ خٲطرٕ چھے؟ ژےٚ دَپیٛاو نا تَمہِ دۄہ پَرٕ۔ مےٚ چھُ وَنان گُلہٕ بنٛدوٗق، مےٚ زانہِ کو۔ بنٛدوٗق دِمَے دٲرِتھ ہو۔ نہ، نہ، نہ۔ اَنٮ۪س نا۔ نہ، اَنَس نہ، نہ، کیٛاہ، نہ، نہ، تھاو سا مِنت۔ اَنَن نیٚچوِس۔ اچھا، یہِ وَن تہٕ، کیٛاہ چھُے اَنُن وۄنۍ؟ نہ، لِسٹَس پٮ۪ٹھ دِژ لیٖکھِتھ۔ وۄنۍ کَتہِ اَنہٕ بہٕ پٮ۪ن؟ پٮ۪نا، یِتھَے پٲٹھۍ مےٚ کٔرۍ زِ میل، کٔرۍ زِ فونہٕ مٔنٛزۍ۔ کارگو ژور۔ اَیَر بوٗٹھ ژور۔ جارڈن بوٗٹھ ترٛےٚ۔ گامٕکۍ شُرۍ چھا پَلاوٕنۍ؟ نہ۔ تیٚلہِ کیٛاہ خٲطرٕ؟ عرفٕکۍ دۄہ گوٚو اَکھ۔ تَمہِ برونٛٹھ اَکھ گوٚو زٕ۔ گوٚو شیٚیہِ قدر چھُ بوٚڑ دۄہ تَمہِ دۄہ تہِ۔ جمعۃ الوداع چھُ بیٛاکھ دۄہ تَمہِ دۄہ۔ گٔے نا ژور برابر۔ نہ، ژٕ لٲگۍ زِ یہِ دُکانٕے تھاوَے أنِتھ، دُکانسٕے منٛز بِہزِ تَتی گگرٕ سٕنٛدۍ پٲٹھۍ تَتہِ اَکھ۔ نہ، وٕنکیٚنَے دِمے اَنہٕ کَتہِ؟ نہ، نہ دِیِو۔ صُبحن دِمَے، صُبحن۔ نہ، نہ دِیِو۔ گۄڈٕ دِ مےٚ ژٕ رۄپیَس 5000۔ کَتھو خٲطرٕ؟ جِم، جِم، جِم۔ ناشتہٕ ڈَبَس سُمبَتھ چھُکھ ژٕ اِنسان، ژےٚ کیٛاہ جِم کَرٮ۪کھ؟ جِم، پھِم تہٕ سِم۔ یِم ترٛےٚ چھِ مےٚ کَرٕنۍ۔ اچھا، اچھا، آ، یِم چھِ ضروٗری آسان۔ یِمَے گٔے پَزی، یِمَے چھِ زبردست۔ یِم چھِ ضروٗرت آسان آز، نا؟ ژےٚ کوٗتاہ چھُے وۄنۍ ضروٗرت؟ نہ، میون ڈرٛٮ۪س نَے۔ نَے، ڈرٛٮ۪س اَنَے ژےٚ بہٕ، یُس نہٕ کٲنٛسہِ آسہِ، یُس دۄہ گوٚژھُکھ تعارُف ہیوٗ چھُے نہٕ اَسہِ۔ آ، تعارُف۔ ٹھیٖک چھا؟ اَوا۔ نیر وٕنکٮ۪ن، نیر وۄنۍ، بہٕ نیرَے، مےٚ چھِ پونٛسہٕ اَنٕنۍ کٔڑِتھ۔ اچھا۔ أسۍ کَرو عیدا پیدا اَصٕل پٲٹھۍ۔ وۄتھ نیر گوٹا، نیر رُت۔ نیر وۄتھ۔ کوٗتاہ خرچہٕ چھُم۔ پَرُس چھُم دَپان، بیٚیہِ کیٛاہ اوٚنُتھ؟ نہ، یوٗت اوٚن مےٚ پَرُس سامان۔ ٹانٛگہٕ وٲلۍ تہِ ہیٚکۍ پَتہٕ 200 رۄپیہِ، ٹانٛگہٕ وٲلۍ تہِ نہ ہیوٚک سُہ پَکنٲیِتھ۔ بیٚیہِ چھَکھ دَپان، مےٚ کیٛاہ چھَکھ اَنان؟ وَلہٕ وۄنۍ بہٕ گژھٕ حالہ فِلحال کامہِ کُنُے۔ خبر یہِ گُلہٕ کوٚت گوٚو؟ یہِ تہِ مۄکلیومُت، چاے تہِ مۄکلیومٕژ، یہِ سیُن تہِ مۄکلیومُت، بَتہٕ تہِ مۄکلیومُت۔ کٲلۍ کٮ۪تھ چھِ عیٖد، کھٮ۪مو کیٛاہ ییٚتہِ؟ ہۄ چھِ سا یہِ مٔنٛدرَم؟ آ وۄنۍ گُلہٕ بِلڈوزر ہے آوٕے تٔے۔ کَتہِ اوسُکھ؟ آوٕے تووُن، دَپان ہے عیٖد آے رٔسۍ رٔسۍ، غریٖبَے پیٚیہِ ؤسۍ ؤسۍ خۄدایو۔ ژٕ کَتہِ اوسُکھ؟ ژےٚ بَنی نا موٚزوٗرۍ گژھُن؟ نَے اوسُس نا تٔمسٕے ٹھیکدَرَس نِش، رۄپَے نَے دِژٕن، دوٚپُن مےٚ چھِ پانَس تہِ عیٖد۔ نہ، بوٗزتھا؟ تٔمِس کٲلۍ کٮ۪تھ عیٖد چھِ، ییٚتہِ کیٛاہ کَرو؟ ییٚتہِ نَے چھُنہٕ کھیوٚن لایق کِہیٖنۍ۔ کٲلۍ کٮ۪تھ ییٚلہِ لُکھ مَناوَن نا عیٖد، بَتہٕ کھیٚیَن، ناٹہٕ کھیٚیَن، ژٕ دَپہِ ژٕ بِہزِ تِم أنٛدرَم نٮ۪بَر کُن ترٛٲوِتھ پَتہٕ۔ اَتی تَری فِکرِ۔ نَے، مےٚ چھِ ہمساین ہٕنٛز بَتچہِ پٮ۪ٹھ نظر۔ مےٚ باسان، سۄے مارون۔ کرناوے مےٚ ژوٗر۔ نہ، کیٛاہ کرٕ، ییٚلہِ نہٕ کِہیٖنۍ دیُتنَم تٔمِس خۄدایَس تہِ نَے میون اِنصافٕے آو۔ صرف تَتہِ پٮ۪ٹھ ترٛٲونَکھ، زیٹھراونہِ۔ پٮ۪ٹھ ترٛٲونَکھ ژٕ ہۄردٕ لعنت مےٚ پٮ۪ٹھٕ۔ بہٕ کیٛاہ کرٕ؟ بٮ۪مار چھَس، بہٕ کیٛاہ وَدٕ یا؟ نَے، چٲنۍ بٮ۪مٲرۍ کَتہِ مۄکلے؟ کٔشیٖرِ ہِنٛدۍ یِم تہِ ہسپتال، مےٚ ژٔٹی ژےٚ ٹِکٹ۔ اَدٕ بہٕ کیٛاہ کرٕ؟ پٮ۪وان چھَس بٮ۪مار۔ قٕسمتس لیٖکھِتھ وۄنۍ غریٖبی چھِ۔ اوا، یہِ غریٖبی ٲس مےٚ پٮ۪ٹھے لیٖچھمٕژ خۄدایَن قٕسمتس۔ وۄنۍ چھُ مےٚ أکِس چیٖزس پٮ۪ٹھ نظر، مےٚ باسان اگر مانٮ۪کھ۔ کیٛاہ؟ سُہ مودی گیسے کٕنون تہٕ تٔتھۍ پٮ۪ٹھ کرو عیٖدا۔ او ناو سُے یوتُے چھُ یہِ، وۄنۍ کٕنہِ کَس سُہ تہِ؟ نَے، وۄنۍ کیٛاہ کرٕ لگیا؟ باقٕے وۄنۍ چھُم سُہ کھوٚر سُے کٕننا تیٚلہِ۔ سُہ حظ چھُے سکوٗل، تٔمِس حظ گٔیی ترٛےٚ دۄہ فاقے، کرو کیٛاہ ییٚتہِ نو کم سے کم انصاف یی نی۔ نَے، سکوٗلن مۄکلیوا، دالہِ بتہٕ مۄکلیوا سکوٗلن؟ نہ، تَتہِ کوٗتاہ چھُکھ دِوان؟ تٔمِس ما چھُے کھٮ۪ونٕے تَتہِ، تٔمِس چھُے أنٛدری ہیوٚتمُت، دوٚپُن، اَسہِ چھُنہٕ گرِ عیٖد خٲطرٕ کِہیٖنۍ۔ لُکہٕ ہٕنٛدٮ۪ن شُرٮ۪ن چھِ پَلو آسان نٔوۍ نٔوۍ۔ نَے، وۄنۍ کٕنہٕ ہا بکواس، اکھ چھَم خراب، کٕنہٕ کۄس اکھ؟ نَے، کَرُن چھُے کینٛہہ، بہٕ کیٛاہ کَرٕ، بہٕ کیٛاہ کَرٕ؟ نَے، گٔے عیٖد تہِ تاوَنَے پیوٚو ییٚتہِ، کَرو کیٛاہ؟ زٔمیٖن ترٛکھ جوڑا ٲسۍ، تِم تہِ کٕنۍ پانٛژو پانٛژو۔ وۄنۍ کیٛاہ کَرو؟ بٮ۪مارٕے چھَس، کَرٕ کیٛاہ؟ ژٕ چھَکھ گٔمٕے بٮ۪مار۔ نیر گژھ تٔمِس ٹھیکدرس ہٮ۪تھ پونٛسہٕ، دَپُس پونٛسہٕ دِ۔ نَے، تٔمے کھولُس تَتہِ اَکہِ، وۄنۍ گژھس بیٚیہِ، کَرس بیٚیہِ زارٕ پارا نا۔ نیر، نیر، آسٮ۪کھ ما کینٛہہ توٚملا ووٚملا گرِ ہُریومُت نا۔ ژیٖر گوٚو، وۄتھ تھوٚد، وۄتھ تھوٚد، نیرن پونٛسہٕ۔ وٕچھ، أمیٖر کَرن عیٖد اَصٕل پٲٹھۍ۔ نیر، نیر، اَن پونٛسہٕ، سُہ نِکاسی اَکھ تُے یَپٲری، تٔمِس دِژ نظر، سُہ آوا اورٕ۔ نَے لَگہِ ہَس وۄنۍ مےٚ کُن وٕچھتھٕے، پیٚیہِ پَتھر، دَپہِ مےٚ چھُ مول یوٗت غریٖب۔ اِلِلی، اِلِلی، مٲلۍ دِتِم خرچہٕ ہنا۔ رۄپیَس 10,000 دِتُکھ۔ خبر برابر چھِ أمِس مٲلِس پٮ۪ٹھ کَتہِ چھُ مےٚ بھروسہٕ؟ برابرٕے چھِنہٕ دِتمٕتۍ، خبر آز کِتھ کٔنۍ۔ موبایل وٕچھ، موبایل۔ اِلَللہ، اِلَللہ۔ وۄنۍ اَنَے بہٕ سمبل، ڈمبل، جمبل سورُے۔ کیٛاہ تو، مرکبانہ؟ کیٛاہ ہو؟ لگہِ ہا واے، عیٖد ٲس عیٖد، کٔشیٖرِ ہُنٛد ناو منٛدچھووُ نو، پَلو أنۍ زِ ہا کینٛہہ۔ أسۍ چھِ غریٖب، تُہۍ چھِو أمیٖر یارٕ۔ اَدٕ چھِنہٕ۔ أسۍ کیٛاہ کَرو؟ ژےٚ ما بَتھ دِوان سانہِ أمیٖری ہُنٛد ہو؟ ژےٚ ما أمیٖری ہُنٛد دِوان بَتھ ہو؟ مگر مےٚ تہِ پٔر نٮ۪ماز، ژےٚ تہِ رکعت دِژٕے نا۔ ہو، کیٛاہ پٲتھرا چھُو لوگمُت میٲنِس نیٚچوِس سۭتۍ ہو؟ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل چھےٚ؟ یہِ ہا یِوان بَتھ دۄہ یِوان أمِس۔ کٲلۍ کٮ۪تھ عیٖدا چھِ، کٔرۍ زِ ہا موٚزوٗرۍ دۄہا، ہاں؟ یہِ کیٛاہ چھُ لوگمُت، ژھیوٚنمُت چھُکھ؟ أسۍ چھِ غریٖب، أسۍ کیٛاہ کَرو؟ اَدٕ سیوٚد کر کَتھ، اَتھ تہِ چھُ کانٛہہ کَتھ خٲطرٕ تہِ چھُ کانٛہہ غریٖبٕے، زورٕ پَہمَتھ وَن۔ موٚزوٗرۍ ہا گٔژھۍ زِ ہوتہِ، اَتہِ تَری پونٛسہٕ تَری۔ اورٕ نہ چھِ نِوان موٚزوٗرۍ تہِ کانٛہہ۔ ہاے افسوس، ہاے افسوس۔ دوٚپُن، ہے، تُہۍ چھِو نہٕ تَران۔ دوٚپُن، تُہۍ چھِو غریٖب تہٕ أسۍ کَتہِ مول کَتہِ چھُے آسان، مول؟ مول آسان تٔمِس ٹھیکہٕ دَرَس کامہِ، ژےٚ چھُے نہٕ کِہیٖنۍ دِونُے تَتہِ۔ اچھا، گوٚو ٹھیٖک۔ اَپُز ہا وَنان، سُہ آسان گُڈ ژوٗرِ۔ نہ سا، مے چھُ آسان کامہِ، مےٚ چھا پَے۔ پَکھ نیرو، نیر پَر نٮ۪مازا وٮ۪مازا کر، موٚزوٗریا ووٚزوٗریا نیر۔ اے۔ باورٕ گٔمٕتۍ یِم غریٖب، پَتہٕ آسان ہمیشہِ یِمَن أمیٖرَن۔ بیٚہہ ییٚتھی، أسۍ کَرو گۄٹہٕ صبا، أسۍ بیٚہمو ییٚتھی حالا۔ ژٕ وَن تہٕ چیٖز چھِیا یِم اَصلٕے یِم مےٚ راتھ أنۍ؟ او قہر اَصٕل۔ وۄنۍ اگر اچھا، بیٚیہِ گامٕکۍ شُرۍ آسہِ نہٕ دَپان، ہاں، اَصٕل چیٖز چھِ۔ یہِ وَن تَم، مےٚ باسان أمِس ہا دِمو أمۍ سٕنٛدِس مٲلِس تِم پونٛسہٕ، سُہ آو آسان مے کامہِ، مےٚ نا ووٚن سُہ یَتھ کَن۔ ژٕ ما باورٕ گوٚمُت؟ نو۔ چلو، ییٚتہِ کُس چھُ یہِ؟ ہتو، یہِ کیٛاہ دِمہو اَتھ؟ یہِ اوس سُہ ژھیوٚنمُت ہیوٗ اوس بِچور، مےٚ آو آر۔ غریٖبَن چھُنہٕ ییٚتہِ ویلیوٗوٕے کانٛہہ کٔشیٖرِ منٛز۔ یِمو منٛدچھوو کٔشیٖرِ ہُنٛد ناو۔ أسۍ نہ دِمہو کِہیٖنۍ۔ اگر ژےٚ یِمَن کینٛہہ دیُتُتھ، اَسہِ ییٚمہِ گَرٕ منٛزٕے نیرُن۔ نو، بٕے نیرا؟ تہٕ ژےٚ کَڑی نا موج تہِ۔ اچھا، گوٚو ٹھیٖک۔ وَتھ، وَتھ، اَژو اَندَر، ژھٕن بَلاے نو، اَسہِ کیٛاہ وَلہٕ وۄنۍ۔ ژھٕن یہِ نہٕ بیٚیہِ خیال یی۔ نا، ژھٕن بَلاے، ژھٕن بَلاے، ژھٕن بَلاے۔ پَکھ نیرو، أسۍ اَژو اَندَر۔ ہاے افسوس، بادل صٲبا، بادل صٲبا، ہاے، ہے، ییٚمِس کیٛاہ گوٚو؟ ہے، گوٹہٕ صٲب، ہے، گوٹہٕ صٲب، گوٹہٕ بچا، کیٛاہ گوٚو گوٹا؟ او گوٹہٕ میٛانہِ، او، ہے، یہِ ہسا گوٚو ییٚمہِ پٮ۪ٹھ بۄن۔ ہے، یہِ ہسا گوٚو ییٚمہِ پٮ۪ٹھ بۄن۔ تھوٚد تُلِو، تھوٚد تُلِو، تھوٚد تُلِو، تھوٚد تُلِو۔ ہے، یہِ کُن أنِو، یہِ کُن أنِو۔ ہے، یہِ کُن۔ ہے، پتھر ترٛٲیِو ییٚتہِ۔ ہے، پتھر ترٛٲیِو۔ ہے، یہِ کُن، ہے، یہِ کُن ہاوارس سۭتۍ ترٛٲیِو۔ ہے، یہِ چھُ۔ ہے، یہِ چھُ سٔتیومُت۔ ہاوارس سا، ہاوارس سا دِموس، ہاوارس سا دِموس۔ یہِ حظ چھُ ٹۄٹھ سٔتیومُت، کَتھ چھُکھ ہوا دِوان؟ یہِ حظ چھُ سٔتیومُت۔ کِہیٖنۍ چھُس نہٕ۔ ہتو میانہِ گوٹو، میانہِ گوٹو۔ نہ، أمِس ہے یَپٲرۍ تہِ لَوڑا ہیوٗ چھُ کیٛاہ تام۔ ہتو اَکُے نیٚچوٗ اوسُم خۄدایو، سُہ تہِ ہاو گُزریو تہٕ ییٚمِس کیٛاہ دٔلیٖل گٔے اَتہِ؟ وۄنۍ کِس ہے، یہِ ہسا گوٚو ہُمہِ پٮ۪ٹھ بۄن، یہِ ہسا ژانیٛام اَندر۔ بَنڈٕ دۄہ گوٚو بۄن نا۔ ہے ٹۄٹھا، أمۍ کَرے نا مےٚ راتھ، وَنیٛام نا مےٚ راتھ کیٛاہ، ییٚمۍ کیٛاہ وَنیٛام مےٚ؟ یِہوٚے اوس سُہ؟ اوسُے نا یِہوٚے سُہ، أمۍ سُنٛد مول تہِ آیاوُے نا پَتہٕ۔ نہ، سُہ تہِ ییٚتی چھُس مول تہِ۔ یِہوٚے ہا، یِہوٚے، أمِس دَپیٛام، دوٚپُن، ہے، ژٕ چھُکھا کامہِ گژھان، چھُ یا مول؟ مےٚ دوٚپ، اَوا، سُہ چھُ کٔمِس تام ٹھیکہٕ دَرَس گژھان۔ نہ، بہٕ أمۍ سٕے اوسُس گژھان کامہِ، نہ، یہِ اوسُے مےٚ خۄش لگان، یہِ لۄکُٹ کھۄرو۔ ہے، افسوس، ہے، وۄنۍ کیٛاہ کَرٕ، ہے؟ أمِس وَنان، أمِس ٲسٕے پَنٕنۍ موج وَنان گۄنٛٹہٕ گۄنٛٹہٕ، ہے، وۄنۍ کیٛاہ کَرٕ، اَکُے اوسُم، اَکُے اولاد اوسُم۔ راتھ، سُہ چھُ خبر کٔمِس آسان کامہِ، ہے، اَکُے اولاد اوسُم۔ أمۍ سٕے چھُس آسان کامہِ، رۄپیہِ اَنَے دِژٕن کُنہِ۔ ہے، اَکُے اولاد اوسُم، وۄنۍ کُس تاوَن ژھُن پنٛنِس پانَس؟ ہے، افسوس۔ وۄنۍ کیٛاہ کَرٕ، نِمون تیٚلہِ ہسپتال، خبر بَنٮ۪س ما۔ ہے، گُزریو، کَرٕ کیٛاہ، ہے، افسوس۔ أمِس چھِ 3 مِنَٹ گٔمٕتۍ۔ ہے، وۄنۍ کیٛاہ کَرو تیٚلہِ؟ وۄنۍ وۄتھو نہ، ہُمَن کٔرِو آلو۔ کھنن والٮ۪ن ہو۔ بہٕ کَرے گام والٮ۪ن آلو، ہے۔ تُل، کر ژٕ آلو تِمن۔ ہاے خۄدایا، عیٖد تہِ درٛاے وۄنۍ پٔنٛدِ۔ عیٖد تہِ دِژٕم نہٕ کرنہٕ أمۍ خۄدایَن۔ اَکُے اولاد اوسُم، سُہ تہِ ژھیوٚننم مےٚ سۭتۍ، سُہ تہِ نیوٗنم۔ ییٚمہِ سٕنٛدِ خٲطرٕ سورُے اوسُس کران، غریٖبن اوسُس پونٛسہٕ کھٮ۪وان، ہُہ کھٮ۪وان یہِ، سُے لاسٹَس دِژٕن نہٕ عیٖد تٔمِس اَصٕل پٲٹھۍ کرنہٕ یِہُس۔ وَلہٕ سا وۄنۍ، یہِ اوس تٔمِس خۄدایَس کَرُن، آسٮ۪م نہٕ ظُلُم کوٚرمُت تہٕ یہِ ما کَرِہٮ۪م۔ ژھٕنُس وۄنۍ بَلاے، یہِ اوس قٕسمَتَس لیٖکھِتھ۔ مگر اَصلی گژھِ یہِ صدقہ فطر وَدقہ فطر، اگر مےٚ کوٚرمُت آسہِ ہا ادا تہِ زکوٰۃ وکوٰۃ، یہِ گُزران یی ہا نہٕ کینٛہہ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖکٕے چھِو حظ؟ صحت چھا حظ ٹھیٖک؟ خانٕے چھا، صحت چھا ٹھیٖک؟ اہن حظ، ٹھیٖک۔ مےٚ دوٚپ وۄنۍ یِمو توتہِ تعزیتسٕے۔ اہن حظ، وۄنۍ گوٚو حظ۔ اوترٕ یوٗت بوٚڑ حٲدثہٕ عیٖذ پٮ۪ٹھٕے۔ اہن حظ، گوٚو نا راتھ، گوٚو نا یہِ حٲدثے گوٚو راتھ۔ بیٚیہِ چھُ یہِ پانَس یہِ آسان۔ اہن حظ، ٹھیٖک۔ تۄہہِ حظ دارو بہٕ تِم پونٛسہٕ نا کٔژ تام، تَتھ خٲطرٕ حظ دِژیٛاو معٲفی۔ بہٕ حظ اوسُس، مےٚ نہ حظ اوس روٗدمُت أچھَن گاشٕے، بہٕ حظ اوسُس یَتھ، مطلب کہِ أمیٖری ہُنٛد گُمنٛڈ اوس مےٚ ہُہ یہِ، تَمہِ خٲطرٕ حظ دِژیٛاو معٲفی۔ مےٚ دِژیٛاو وۄنۍ تَتھ صدقہ فطر اوسوٕ تۄہہِ واتان، سُہ دِژیٛاو مےٚ، زکوٰۃ وکوٰۃ اوسُس نہٕ بہٕ دِوانٕے۔ بیٚیہِ حظ یہِ تِم پونٛسہٕ ٲسۍ ژےٚ نِش، چٲنۍ مےٚ نِش تھوڑا بہت، تِم تہِ دِتیٛاے میٛٲنہِ، تَتھ خٲطرٕ دِژ وۄنۍ معٲفی۔ رٔٹِو تہٕ پونٛسہٕ، نِیِو وٕنکٮ۪نٕے وۄنۍ اوٗرۍ۔ نہ، مےٚ اوس اَکُے اولاد، تٔمۍ سٕنٛدِ خٲطرٕ اوسُس بہٕ یہِ کران ہُہ یہِ، بہٕ اوسُس کھٮ۪وان لُکن پونٛسہٕ، وۄنۍ ییٚلہِ نہٕ سُہ تہِ روٗدُے، خۄدایَس اوس یی کرُن، آسہِ ہا نَے غلطی کٔرمٕژ تہٕ یہِ ما سپدِ ہے یہِ واقعہ۔ بیٚیہِ گژھِ اکھ چیٖز گۄڈٕ یاد تھاوُن نا، اہن سا۔ اگر عیٖد آسہِ، گۄڈٕ چھُ ہمساین ومساین پٮ۪وان وَنُن، تُہۍ چھُوا پگاہ کیُتھ کیٛاہ سٹاک وِٹاک نہ چھُوا، اہن، صحیح، صحیح۔ زکوٰۃ چھُ آسان، یہِ چھُ پٮ۪وان دِنۍ غریٖبَس۔ اہن حظ، ٹھیٖک یہِ چھُ سون دیٖن اِسلام۔ نہ حظ، یہِ اوس وۄنۍ گوٚمُت، بہٕ اوسُس گوٚمُت غفلتس منٛز اوسُس وٕنیُک تام، وۄنۍ آز توٚر مےٚ فِکرِ یہِ، گۄڈٕ چھِ آسان ہمسایس نظر دِنۍ، یِمو کٔرا گۄڈٕ عیٖد ٹھیٖک پٲٹھۍ۔ اگر اَسہِ ماز بَتہٕ چھُ، یِمن گوٚژھ توتہِ ہاکہٕ بَتہٕ تہِ آسُن۔ اہن حظ، یہِ صحیح کَتھ حظ چھِ، وۄنۍ اوسُس بہٕ غفلتس منٛز، غلطی چھِ گژھان ہر کٲنٛسہِ نا۔ اچھا، وَلہٕ وۄنۍ کیٛاہ کَرو، یہِ چھُ آسان خۄدایَن لیوٗکھمُت۔ نہ حظ، وَلہٕ وۄنۍ یہِ حظ اوس خۄدایَس۔ وَلہٕ وۄنۍ خۄدا سُے، خۄدا سوزِ بیٛاکھ اولاد تہِ ہے، مگر آیندٕ گوٚژھ برونٛٹھ کُن اِنسان وٕچھتھٕے پَکُن۔ اہن حظ، اِنشاءاللہ، اِنشاءاللہ۔ اِنسان گژھِ برونٛٹھ کُن وٕچھتھٕے پَکُن۔ اَدٕ حظ، اَدٕ حظ۔ اَدٕ حظ، نیٖرِو تیٚلہِ، بہٕ چھُس اَنٛدرٕے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید تۄہہِ چھُ یہِ واریاہ زیادٕ پَسنٛد آمُت۔ تۄہہِ چھو پَیی ٹایٹل کَتھ پٮ۪ٹھ اوس؟ نصیحتٕچ کَتھ چھِ، میسیج چھِ ویٖڈیوَس منٛز کٲنٛسہِ خلاف چھُنہٕ کینٛہہ۔ یِمَن مطلب کہِ کیریکٹر چھِ اَتھ منٛز تھٲمٕتۍ اَسہِ، سُہ چھُنہٕ کٲنٛسہِ خلاف کینٛہہ۔ میسیج چھِ اَتھ منٛز ترٛٲومٕژ مطلب کہِ صدقہ فطر یُس آسان چھُ عیٖد برونٛٹھٕے، یہِ چھُ آسان عیٖد برونٛٹھٕے ادا کَرُن۔ بیٚیہِ گژھِ گۄڈٕ گژھِ ہمسایَس مطلب کہِ گۄڈٕ گژھِ ہمسایَس گۄڈٕ نظر دِنۍ، أمِس چھا مطلب کہِ عیٖد خٲطرٕ چھا أمِس چیٖز ہُہ، پَلو چھِسا، ہُہ چھِسا۔ أسۍ چھِ گۄڈٕ پانسٕے ژھانان یار، ہمساین چھِنہٕ ژھاننٕے۔ اگر غریٖب ہمساے آسہِ، أمِس چھِ آسان گۄڈٕ نظر دِنۍ، أمِس چھا بَتہٕ چھا أمِس عیٖد خٲطرٕ۔ باقٕے سجاد صٲب، یِمن پانہٕ تُہۍ ما چھِو کینٛہہ وَنان یِمن؟ نہ حظ، یہِ چھُنہ اَسہِ آمُت نوٚو لٔڑکہٕ۔ بیٚیہِ چھِ بیٚیہِ بیٛاکھ نوٚو پارٹنر چھُ، پارٹنر اوٚنمُت بیٛاکھ، أمِس چھُ ناو گُلزار احمد۔ أسۍ آیہِ واریاہ ٹایم بعد، أسۍ ٲسۍ تھوڑا آوریرٕے یوت، بیٚیہِ اوس ماہِ رمضان تہِ اوس، اَمی موٗجوٗب۔ اس کے لیے سوری۔ سو اگر تۄہہِ سون یہِ ویٖڈیو پسنٛد یِیہِ، تیٚلہِ کٔرِو سون video share, like, comment and also subscribe our channel. Thank you, team 03 Aryan. کمنٹاں 'چ گال نئیں کڈنی۔ کمنٹاں 'چ گال نئیں کڈنی ویرے۔